السلام عليكم ورحمة الله وبركاته. إن الحمد لله نحمده ونستعينه، من يهده الله فلا مضل له ومن يضلل فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، يقول الله عز وجل: ومن يشاقق الرسول من بعد ما تبين له الهدى ويتبع غير سبيل المؤمنين نوله ما تولى ونصله جهنم وساءت مصيرا. رب اشرح لي صدري ويسر لي امري واحلل عقدة من لساني يفقه قولي، رب زدنا علما. اللہ تعالیٰ سے بے شمار حمد و ثنا، بے اسم لاتعداد درود و سلام بر ذات اقدس محمد مصطفیٰ صلی اللہ علیہ وسلم. بعد از حمد و ثنا، یتھ کٹ تہ زانن چھو، امت محمدیہ یا امت مسلمہ ونہوس، یہ آخری امت. امہ برہ آئے واریہ امت، مگر امہ پتہ یی نہ وین کہین امت. یہ گز گوڈنچ کت تہ کلیئر گھن، یہ لاسٹ امت، امہ پتہ صرف قیامت یوت باقی. چونکہ یل کنش کن ناگ مز آب نیران، یوتا سو دور تمہ آگر نش، آگر ونان یتس آب نیر، چاہے یہ پتہ دریاو شکل منسا نیران، یا یہ لکٹ نہر شکل منسا نیران، یا معمولی آب جوئے اس کن کن پکن. مگر یتس نیران تتس یہ چونکہ صاف و شفاف آسن، پتہ یوتا یہ دور یپار یپار پکہ ات مز گھ پتہ ملاوٹ، اور یوتا یہ امہ آگری نش دور گھ تیوتا ناپاک یہ آب. مگر یوتا انسان نزدیک گھ ات آگرس تیوتا ام سند خاطر بغیر ملاوٹ صاف و شفاف آب. اور یہ تہ زانن ونکنس چودہ شیت تو ژتجی ہجری مز، مطلب نبی کریم صلی اللہ علیہ وسلم اہند زندگی یا اہند یزن ہجرت وقت اس، تم ہجرت پر آز تام گئی چودہ شیت تو ژتجی وری. نئی کتھا، یم ابتدا من مسلمان اس تمن اس خالص دین ملان، بغیر ملاوٹ دین ملان. مگر یوتا یہ ون پکہ یوتا یہ دور ام نش، نتیج نیر ات گھ خلط ملط، اور اس حق بات آس سہ گیا مشکل سمجھ. نبی کریم صلی اللہ علیہ وسلم پیشن گوئی کرم، مینس امتس گھن کس فرقہ؟ ترستت فرقہ. فرموک ساری جہنمس سوائے اخ، اور فرموک یہ گو فرقت ناجیہ، اکوئی فرقہ روز حقس پہ. مشن یہ فاصل کرن کہ آت فرقس یہ کس فرقہ چھو، اور تم دوسطت فرقہ کم چھو، یہ تھاو اس ایک طرف. مگر یہ حدیث مبارک چھو ایکس عام انسانس یہ کت یت کت پر غور کرنے خاطر مجبور کر، یہ سمجھ جو یہ کا. یہ حدیث مبارک چھو ایکس انسانس مجبور کرن یت کت پیٹ کہ خبر بما چھس من دوستن فرقن مز، اما پز یہ ترستم فرق چھکس، یعنی یہ اس یت کت پہ ابھارن کہ تہ مہ تھو اوش ٹو تہ یت طبقس مز پود گئی و، تہ یت گرس مز پود گئی و، تہ یت طریقہ کارس پہ چھو، یہ طریقہ کار وچھو تہ علا وجہ البصیرہ. علا وجہ البصیرہ گو دلائلن ہندس بنیادس پر وچھو. اگر تہ کا عمل چھو کرن، تہ وچھو یہ عمل چھا ثابت کن کن نہ. اگر بیاخ طبقہ چھو مے لڑ امس تہ مے اگر فرق چھ دویو مز چھ اکوئی ٹھیک، دون
ہیکن ٹھیک ٲسِتھ. یہ چھِ اکھ عام مثال. اکھ انسان چھُ دپان میٲنِس کھہس چھِ بیر ییٚتھس, بیاکھ چھُ دپان نہ حظ اتھ چھُ بیر ییٚتھس. یُس ترٛیِم فٲصلہٕ کرن وول یہِ اننا, أمِس چھُ اکٲے بیر ثٲبت کرٕنۍ. یہِ زن دپہِ دۄنوے چھُ ٹھیٖک, یٔمۍ سٕنٛز تہِ بیر, یہِ تہِ چھُ ٹھیٖک, یہِ تہِ چھُ ٹھیٖک, یۄس یہِ مٔنٛزِم زٔمیٖن ہن یہِ تٔمۍ سٕنٛز چھِ ٹھیٖک. لٲزمی چھُ أمِس چھُ اکوے فٲصلہٕ دیُن, بیر چھُ اکوے ٹھیٖک. یِتھٕے کٲٹھۍ اگر طٔریٖقے کار مُختٔلِف چھِ اور یِم چھِ اِنتِہا درجُک اِختِلاف, اکھ گوٚو معموٗلی اِختِلاف کُنہِ مسلس منٛز, تتھ منٛز چھِ آسان گُنجٲیِش. بیٛاکھ گوٚو یہِ چھُ کُفر و ایمانُک مسلہٕ, یہِ چھُ شرک تہٕ توحیٖدُک مسلہٕ, یہِ چھُ جنتُک تہٕ جہنمُک مسلہٕ. اتھ منٛز ہیٚکن نہٕ دۄنوے برابر ٲسِتھ, دۄیو منٛز ہیٚکہِ اکوے ٹھیٖک ٲسِتھ. بہٕ اوسُس وَنان یہِ حدیٖث مُبارک چھُ اَسہِ اَتھ کِتھ پٲٹھۍ اُبھارن کہِ أسۍ کَرو پَنٕنِس چیٖزَس, یُس زَن یہِ پَنُن طٔریٖقے کار چھُ, اَتھ کَرو تحقیٖق. یُس یَتھ گَرَس منٛز آو, أسۍ نِمو پَنٕنہِ مُسلمان سوسایٹی ہِنٛز کَتھ. أکِس مُسلمانَس ییٚتہِ کِس اگر أسۍ وَنو, دَپو ژٕ کیٛازِ مُسلمان, کیٛاہ آسہِ جواب؟ پَنٕنہِ پَنٕنہِ جایہِ دِن سٲری جواب پانَس. ژٕ کیٛازِ مُسلمان, ژٕ کیٛازِ نہٕ بَدَل کُنہِ مذہبَس سۭتۍ تعلُق تھاوو؟ ییٚمۍ سَمجمُت آسہِ, ییٚمۍ پرکھومُت آسہِ, سُہ دَپہِ کہِ بہٕ کیٛازِ چھُس مُسلمان. اکھ عام اِنسان یُس نہٕ سَنیووُے, سُہ دَپہِ زیادٕ کھۄتہٕ زیادٕ دَپہِ بہٕ چھُس مُسلمان خانٛدانَس منٛز آمُت, گَرِکیو تھوٚوُم مُسلمان ناو, مُسلمان سوسایٹی ٲس أنٛدۍ پٔکۍ, بَس یی چھُ. یہِ چھُنہٕ اَمہِ کھۄتہٕ بوٚڑ ہیٚکہِ نہٕ یہِ جواب دِتھ. اَمیُک جواب, تحقیٖقی جواب ہیٚکہِ سُہ اِنسان دِتھ ییٚمۍ پوٚرمُت آسہِ, ییٚمۍ بوٗزمُت آسہِ, ییٚمۍ سَمجمُت آسہِ. ضروٗری چھُنہٕ پرٛٮ۪تھ کانٛہہ اِنسان تُلہِ بُخاری تہٕ مُسلِم پَتہٕ پَرِ, پَتہٕ دَپہِ حق کیٛاہ چھُ. ییٚمِس نہٕ سَمٕجھ آسہِ یِوان, سُہ ہیٚکہِ بوٗزِتھ تہِ. اَمے تھوٚو اللہ تعالیٰ ہن یِم جہنمی آسن تِم کَرن پَشتاوا أکِس چیٖزَس پٮ۪ٹھ, لَو کُننا نَسمع أو نَعْقِل, کاش کہِ اَسہِ آسہِ ہا بوٗزمُت یا اَسہِ آسہِ ہا عقلہِ کٲم ہیٚژمٕژ. ییٚلہِ دُنیٲوی معاملاتَن منٛز اَسہِ اللہ تعالیٰ ہن عقل چھِ دِژمٕژ اور أسۍ چھِ ہٮ۪کان سَمجِتھ برابر, أسۍ کیٛازِ کَرو نہٕ دیٖن کِس معاملَس منٛز یہِ کَتھ؟ دیٖن کِس معاملَس منٛز تہِ پِرٛژھو أکِس بیٚیِس, ییٚتھَس کیٛاہ چھُ, ہُتھَس کیٛاہ چھُ. بِلآخر تھاوو خلوٗص دِلَس منٛز, اللہ تعالیٰ ہَس منٛگو ہِدایت, اللہ تعالیٰ کَرِ ہِدایت. نَتہٕ اگر أسۍ یِتھَے کٲٹھۍ تُلو, وَلہٕ حظ یُس بار بار چھُس بہٕ وَنان, وَلہٕ حظ دِل گوٚژھ صاف آسُن, پَتہٕ یِتھ کٲٹھۍ کٔرِتھ تِتھ کٲٹھۍ. بہٕ چھُس تۄہہِ وَنان حدیٖث مُبارک چھُ وَنان ترٛسَتھو منٛز چھُ اَکوے حَقَس پٮ۪ٹھ. تیٚلہِ کِتھ کٲٹھۍ روزِ سانہِ مُسلمان سوسایٹی منٛز اِختِلاف؟ ضروٗرت چھِ أسۍ کَرو سَمجنٕچ کوٗشِش. اور پَتھ روٗدۍ پَتہٕ یِم ناو, یہِ حظ چھُ اہل الحدیٖث, یہِ حظ چھُ حنفی, یہِ حظ چھُ فلٲنۍ, یہِ حظ چھُ فلٲنۍ. ناوو سۭتۍ چھُنہٕ حقیٖقت بدلٕنۍ. اہن حظ, زہر بوتل چھُ اَتھَے کانٛہہ لیٚکھِتھ آبہِ حیات, اَتھَے کانٛہہ لیٚکھِتھ آبہِ زَمزَم, یہِ بَنہِ آبہِ زَمزَم. بوتلہِ حظ لیٚکھو نیٚبٕرۍ کِنۍ ناو, لیبٕل چھِنہٕ کَرٕنۍ. لٲزمی چھُ اَصٕل چیٖز یہِ آسہِ سُے چھُ وٕچھُن, لیبٕل ہیٚکہِ کیٚنٛہہ تہِ ٲسِتھ. اگر کانٛہہ اِنسان چھُ دَپان نہ حظ مےٚ ؤنۍزیو سَلفی, بہٕ چھُس پَسنٛد کَران مےٚ ؤنِو سَلفی, کانٛہہ حرٕج چھُ. کانٛہہ دَپہِ نہ حظ مےٚ ٲسۍزیو وَنان حنفی, مےٚ چھُ پَسنٛد یِہوے, کانٛہہ حرٕج چھُ. مگر سوال چھُ ٲخٕر ییٚمہِ خٲطرٕ ژٕ بَناونہٕ آوُکھ, ییٚمیُک ژٕ ذِمہٕ دار تہٕ مُکلف آوُکھ ٹھہراونہٕ, تہِ چھُکھا کَران؟ گوٚو غرض و غایت چھِ یہِ کہِ یِم لیبلہٕ چھِنہٕ کَران, لیبلہٕ سۭتۍ چھُنہٕ اِنسان جنتَس تہٕ جہنمَس گژھان. تیٚلہِ کَمہِ سۭتۍ گژھِ جنتَس تہٕ جہنمَس گژھِ؟ ییٚلہِ صحیح طٔریٖقہٕ عمل کَرِ یا بُرٕ طٔریٖقہٕ عمل کَرِ, فٲصلہٕ کَرِ عمل. اَمے موٗجوٗب گوٚژھ نہٕ زٕہٕنۍ تہِ گژھُن اِنسان ییٚمہِ کَتھِ سۭتۍ مُتٲثِر کہِ ہے یِمَے چھِ وَنان, أمی ووٚن ٹاپِک اہلِ حدیٖث, گوٚو یہِ چھُ یِمَن خاص شاید پَنٕنہِ خٲطرٕ آز. یہِ چھُنہٕ خاص. بہٕ کَرٕ تۄہہِ واضح اِنشاء اللہ, تُہۍ گٔژھِو سٲری وَنٕنۍ نہ حظ تیٚلے چھِ أسۍ تہِ اہل حدیٖث. اَصٕل کَرو کوٗشِش اِنشاء اللہ. بوٚڑ چیٖز چھُ خلوٗص. ییٚلہِ اِنسانَس خلوٗص آسہِ کہِ بہٕ گوٚژھُس حقَس تام واتُن, کٲنٛسہِ ہُنٛد حسد نہٕ, بغض نہٕ, تعصُب نہٕ, ضِد نہٕ, یہِ اِنسان چھُ حقیٖقتَس منٛز حقَس تام واتان. أمِس چھُنہٕ پَتہٕ پٮ۪ٹھٕ روزان پَردٕ. بہٕ دِمہٕ تۄہہِ مِثال. تاریٖخَس منٛز چھِ زٕ شخصیت گُزریمژٕ, نبی کریٖم صلی اللہ علیہ وسلم, یِہِنٛدِس سیٖرتَس منٛز گُزرے زٕ شخصیت. أکِس اوس
اوس ناو ابو طالب بیس اوس ناو ابو سفیان ناو یاد نہ توجہ تھو یہ ابو طالب تو ابو سفیان ابو طالب نبی کریم صلی اللہ علیہ وسلم لکچارس مز حفاظت تران خدمت تران رچھان اصل پہ رشتہ کن آسان پتر تھی پڑھ سیرت ابو طالب رشتہ کن کیا پتر جناب نبی رحمت صلی اللہ علیہ وسلم یل پہ یہ بوڑھ گھن پہ نبوت اعلان کران تمہیں پہ تم سز حفاظت کران امس خدمت کران بلکہ مشرقین مکہ سے ہکان کہین کرت نبی کریم صلی اللہ علیہ وسلم کمہ خوف ابو طالب مر تاریخ سے ون ترونزہ ورین رود امس ست ست کچن نبی کریم صلی اللہ علیہ وسلم ترہٹ وری ٹوٹل عمر مبارک ترونزہ ورین سات بلکہ پنچہ ورین پنچہ پہ ترونزہ وری نو نبوی اس تمہ سات نو یا دہ نبوی یم سات ابو طالب گزران چھ مگر یتس کالس خدمت کرنے باوجود تن امس ایمان تو اسلام توفیق ملان تہ پتہ وجہ کیا گو وجہ گو امس یہ کہ دپن یم سات مرنس قریب ووت نبی کریم صلی اللہ علیہ وسلم فرمس تلہ پڑھ کلمہ لا الہ الا اللہ مہ پتہ ونکس لگی نی ثی بکار یہ کلمہ لا الہ الا اللہ مگر میانو کنو اگر بوز چانہ زی نیر لا الہ الا اللہ بہ کر اللہ تعالیٰ سند دربار حجت بہ دس نہ میں بوز کلم ام سن زی درو کلم بہ مان مگر امس ملو نا توفیق ام دہ دہ اگر بہ ونکس پھورس ہم دپن بڑ ڈلو دپن بڑ ڈلو امس آئی یہ انانیت بت ام برعکس یمن ابو سفیان یہ رود ہمیشہ مقابلس مز نبی کریم صلی اللہ علیہ وسلم جنگ بدر گو تر مز تس مقابلس مز جنگ احد گو تر مز تس مقابلس مز جنگ احزابس مز مقابلس مز حتا کہ یل اٹھ ہجری مز گسن فتح مکہ ام ساتن آسن عمر مبارک جناب نبی رحمت سن صلی اللہ علیہ وسلم قریب شیٹھ وری ات اٹ ہجری مز ابو سفیانس ملن توفیق ہدایت یہ بن مسلمان اس برابر رود جنگن مز برسر پیکار کت صحابہ کرام کرنائن شہید حمزہ رضی اللہ عنہ کرنون شہید نبی کریم صلی اللہ علیہ وسلم واتنون تکلیف مگر لاسٹس رب سن فضل و احسان کہ امس گو ہدایت آج سے امس ابو سفیانس پڑھن رضی اللہ عنہ یہ کم س ہمس کیا پڑھ ہمس رضی اللہ عنہ پڑھ بلکہ ابو طالب عیز خدمت کرنے باوجود تہ جہنمس نبی کریم فرمو صلی اللہ علیہ وسلم جہنمس گھس اگر کم عذاب آس مگر جہنمس گھس اور بی روز ہمیشہ جہنمس کٹنے یی نمس آئس نارو چپل لگ تم سب کل تیت کٹ گریکن زن آکس دیکچہ وار مز اڑچہ گریکن یہ آمس تمہ باوجود تہ اگر پنچہن ورین تہ خدمت کر جناب نبی رحمت صلی اللہ علیہ وسلم جہنم کم سی انانیت آئی بت ہم دپن ہے ون بڑھو آج تم اس ڈولمت یہ اکثر گھن اے آج تم اس تل غلط آج تم اس ڈولمت تھی مین پرین اس ڈلمت تھی امس آو یہ چیز بت اگر یہ کت ابو سفیانس تھی بتیا آئے تیل اس ونکس ابو سفیانس رضی اللہ عنہ پڑھو حالانکہ ابو سفیان سن سہ سردار مکوک سردار مکوک تم سن آبا و اجداد تھی اس طریقہ کارس پہ مگر تم دب نہ ونکس حق یہ حق رٹ امی موجود گھس انسان خلوص تون ہمیشہ بار بار مومن اللہ تعالیٰ توفیق ہدایت اور بیس ون سی کت کہ لیبلو سن انسان جنت سے جہنمس گھن کس تہ لیبل لگائن تمہ لیبل سن انسان جنت گھن اور یم سات ون اس لفظ اہل الحدیث ون یہ اہل الحدیث کیا تہ گھس گھن ات پہ پور انٹروڈکشن ونکس اہل السنہ ونو یا اہل الحدیث ونو یمن دونو یہ مترادف مطلب دونونی کن معنی نیر اہل سنت معنی سنت وی اہل حدیث معنی حدیث وی حدیث تو سنت کن اڑین یہ حدیث گو شاید کتابن من لکھت آس تو سنت گو بدل کتابن سنت تو حدیث کن اگر کینچو دو
مثال مرز قدین ووت تم دس حدیث الگ سنت الگ تمس تر من غرض چور دروازہ کھول تمس مرز قدین لین تر من کیا غرض انکار حدیث مگر سانو سلف صالحین سنت تو حدیث فرق کرم امی شیخ عبد القادر جیلانی رحمت اللہ علیہ فرمان غنیت طالبین اندر دپان اہل حدیث اصل اہل سنت مے آج اصلی ون تھی اہل الحدیث شکو پہ پرکھو تھی پانے نا ون سا دے بہت اہل الحدیث پہ آسن تم چیزن پہ تو تمس ون اہل الحدیث کھانا انسان پنس پانس مت ون تر اہل الحدیث مگر تم چیزن پہ کر عمل سہ اہل الحدیث کت طرح فکر امی موجود آج کر کوشش تہ یہ وضاحت کرنے کی یہ صرف زیے یوت ون اہل الحدیث ات کن باضابطہ اخ طریقہ بہت ون تھی چاہے یہ اہل الحدیث ون یا اہل السنت ون ات پرواہ کہین تہ شیخ زبیر علی زائر رحمہ اللہ اخ عالم دین گزرو پاکستان اندر کم ہی ٹائم گو تمس کی وری امو پنہ اکس کتاب اندر لیوکھمت ات کتاب سے ناؤ اہل حدیث ایک صفاتی نام بازے سے کی لوگ ون دپان اللہ تعالیٰ فرمان ہو سماکم المسلم اللہ تعالیٰ تھو تھی مسلم ناؤ تھی تمہیں ورائی ناؤ ون تھی ہے مسلم ناؤ ام ورائی کیا بدل بدل ناؤ تھو امس مسلمان امس انسان ونزو تھی دپس ثق دپان پنس پانس مسلمان اللہ تعالیٰ ون یہ مسلم کن اللہ تعالیٰ ون مسلمان اللہ تعالیٰ کیا ون مسلم یل کہ زن پنس پانس ون مسلمان ہے یہ ام کی ترجم اس ون اتھے پاٹھ باقی کہ ام کی ترجم آت پہ صحابہ کرام مس نبی کریم صلی اللہ علیہ وسلم تم نا سی مسلمان بازین ون گئی انصار بازین ون گئی مہاجر ات فکر ترین تم ووت نا کھانے نا سی مسلمان اس کت تھونی فرق انصار تو مہاجر اڑین ووک سابقون اول یہ گڈنیت ون ایمان ابتدا مزن ایمان تم ووک سابقون اول اتھے کھانے واریا ناؤ رود مسلمان مگر اخ چیز تھون یہ گھس نا صرف زد ہندس بنیاد پہ یہ ناؤ روز صفاتی ناؤ ہیں کی تھی مثال کے طور پر کنس انسان کان ناؤس اصلی پہ امس بدل کان ناؤ سی بلاو ضروری چھن یہ کیا غلط ام سی صرف انٹروڈکشن گھن باقی تیوت مسل شیخ زبیر علی زائر رحمہ اللہ ونان کہ یہ صفاتی ناؤ مسلمان تم مسلمان سہ خاص طبقہ تہند کیا طریقہ کار سہ ون برہ کن ان شاء اللہ دپان اگر اس وچو اہل الحدیثن کہ حصہ کہ طبقہ کہ طبقہ کت سمجھ دپان اخ طبقہ صحابہ کرام ہند طبقہ اہل الحدیث گو اس برہ کن ان شاء اللہ وضاحت کر حدیث وی صحابہ کرام نا حدیث تم ایسا بدل کن طریقہ پہ صحابہ کرام گوڈن دوم صحابن ہند شاگرد تابعین پہ تابعین ہند شاگرد تبا تابعین پہ تبا تابعین ہند شاگرد اتباع تبا تابعین گیم ثور ام پہ درائے حفاظ حدیث یمو حدیث زبانی کر یاد یمن آسان لچھ لچھ زز لچھ دہ دہ لچھ حدیث یاد یمن ونان امی حفاظ حدیثک حافظ ات کڑ حافظ کلام اللہ کھانا قرآن کم شہت ورق یاد شہت پیج یاد تتھے کھانے حفاظ حدیث آن تم حدیث سند ہیت آن یاد تم ون حافظ حدیث یا جمع من حفاظ حدیث چونکہ یہ کر حدیث یاد ہم تل حدیث اتھے کھانے راویان حدیث راویان حدیث گئی حدیث روایت کرن ول ون فلان شخصن کور حدیث روایت تمس ون فلان تمس ون فلان تمس ون صحابین تمس ون نبی رحمت صلی اللہ علیہ وسلم اس فلان فلان ناؤ سے ون گئی راوی حدیث یم تہل الحدیث عالم ہن جماعت اہل الحدیث مز ام پہ حدیثن شرح لکھن ول تم علماء یمو زن حدیثن وضاحت کر یمو زن تفسیر لوگ کہ اگر یہ حدیث امیک اصلی مطلب کیا سہ کورک واضح تم ون شرح لکھن ول شارحین حدیث یم سات علماء کرام مزم طبقہ ام پہ عام انسان صحیح العقیدہ یہ صحیح عقیدہ آن ٹور حصہ
نمبر اکھ ون زبردست پڑھ مت لکھمت بڑ عالم آن عقید صحیح اور قرآن و حدیث پر برابر نظر یہ طبقہ ام پہ دم درجک یہ درمیان درجک پن تحقیق ہکان کر البتہ کت سمجھ ہکان اور پہ لکن تم ہکان واتن تریم زن کم پڑھ مت لکھمت درسگاہ من پڑھان تھوڑا بہت آتہ کم سے کم پنہ طریقہ کار پتہ مے کیا دلیل کتاب آڑ ہکان پڑھت خطیب سن کت اصل پہ ہکان سمجھت اور ثورم طبقہ عام ان پڑھ جماعت ان پڑھ مگر صحیح عقیدہ مگر کت سمجھن وت سمجھن و تہ پتہ یہ حدیث یم سات اس حدیث کت کر حدیث مبارکس برو کن پن آواز کم کرن یہ توفیق اللہ تعالیٰ سن اگر ٹھیک حدیث مبارک بوزت ام پہ گئی ٹھیک دلس تراوٹ ٹھو خوش اور ٹھیک آئی تنگی دلس من زائز بس تم لوکن من ثرمت اللہ تعالیٰ بہ بوزن آئے مبارکہ رب فرما سورہ حجرات اندر ان الذین یغضون اصواتهم عند رسول اللہ بے شک تم لم زن پن آواز پست تھوان نبی کریم نش صلی اللہ علیہ وسلم کم لوک زور کرکنات کران نبی کریم نش صلی اللہ علیہ وسلم بلکہ کیا لت لت کت کر اللہ تعالیٰ فرماون اولئک الذین امتحن اللہ اولئک الذین امتحن اللہ قلوبهم للتقوى یہ سو جماعت یہ دل ثار اللہ تعالیٰ تقوا تو پرہیزگاری خاطر اللہ تعالیٰ سن ثارن چھ لکٹ کت یت بستی من یہ واریہ تم کت تم دن اللہ تعالیٰ توفیق تم ثاری نکس اللہ تعالیٰ تہ گھ پن پان خوش قسمت زان کہ تھی ثارو اللہ تعالیٰ یت پرفتن زمانس اندر یہ سردی من یتن حالات مزھو تھی اللہ تعالیٰ توفیق دون مسجد مزہ واتا یہ اللہ تعالیٰ سن خصوصی انتخاب یہ ما تھی پنہ مرضی آئی کہ دپہ بہ مگر اللہ تعالیٰ سن آس نہ عزن سو ہوں یتھ ہت مے پی فلن کم اتی گو فلن بیمار ہت فلن کم پی بہت یہ اس لیے یہ سمجھو تھی پن توفیق کی کہ بہت پنہ مرضی یوت یہ اللہ تعالیٰ سن انتخاب تم ثارو تہ اللہ تعالیٰ یعنی بستی من انو دہ مسجد من بہو یم کس رحمت خیر و برکت گھو تھی امیدوار اس نعمتن ہند خیال سمن ان چیزن اللہ تعالیٰ سن فضل چھ سمجھ یو اللہ تعالیٰ فرمان اس جماعت حدیث نبی کریم صلی اللہ علیہ وسلم ہندس قول مبارکس برو کن خاموشی اختیار کرن ول لت لت اولئک الذین امتحن اللہ قلوبهم للتقوى یہ دل ثارمت مے خصوصی طور تقوا تو پرہیزگاری سن بھر بہ تقوا تو پرہیزگاری دلس من یہ سارے نعمت ملن اہند خاطر کیا بوجھو اللہ تعالیٰ کیا ونان لہم مغفرت و اجر عظیم یہ خاطر مغفرت تو اجر عظیم بوڑ اجر اللہ تعالیٰ یہ خاطر کہند خاطر یم دل اللہ تعالیٰ تقوا تو پرہیزگاری خاطر ثار تہ خاطر مغفرت تو بیڑ بوڑ اجر یمو کیا یمو کر نبی کریم صلی اللہ علیہ وسلم ادب تو احترام امن برو کن کرک نہ آواز بلند علماء فرماون تم سات تم موجود ونکس تہد احادیث مبارکہ موجود یل حدیث مبارک بیان آن کر اخ انسان تمیک ادب تو احترام کران ام پت تک پہ چو شرا کران کی ام پت ات پہ شور شرابا کران کی ہت تل کیا ون فلان ہت تل کیا آج تام کران ہت تل کیا ہو تل کیا یہ گئی آواز بلند کرن یہ کران تم یہ کرن دپن ہے حدیث ون کم کرو عمل من ات کیا اللہ تعالیٰ دپان یہ خصوصی جماعت یہ مے ثارمت تقوا تو پرہیزگاری خاطر یمن کر بہ مغفرت یہ خاطر اجر عظیم گو اس بنو تیل تم جماعت مستحق اللہ تعالیٰ سن فضل کرم سی ان شاء اللہ کہ یہ حدیث مبارک آسو کران ادب تو احترام آسو خاموشی کران تک برو کن اختیار بعض اوقات چھ نی گنجائش عمل کرنے ثو گھو تک پہ لڑائی لاگ خاموشی سان مگر کم سے کم ادب تو احترام ملوز نظر تھا اور اس لاسٹ کہم فرقہ ون یہ سہ جماعت کہم جماعت سہ
یہ ان پڑھن ہن جماعت ان بچار کہین نہ قرآن تگن پڑھ نہ حدیث تگن پڑھ مگر اخ چیز یہ حدیث مبارک برو کن سردس نم خام کر اہن اس ون تو وت کٹ عمل کریں دپان یہ اخ طبقہ احمد حدیث اہم حدیث مخصوص محدثین ستی یوت امیش امام احمد بن حنبل فرما رحمۃ اللہ علیہ حافظ صاحب الحدیث ما یستعمل الحدیث اس نزدیک اہل حدیث سو اس حدیث پر عمل آس کر پہ ونتن سہ پنس پانس اہل الحدیث مت ونتن مگر یہ حدیث یہ کر اتھ پہ عمل بیاہ یہ کال تہ ون اہل الحدیث صبح تہ ون مگر حدیث پہ آس نا عمل کر ماننے آس گڑا اخ تعویل کرن گڑا بیاہ تعویل کرن وہ اہل حدیث نہیں کلیئر اور یہ حدیث نا ون بعض اوقات اڑین گھن خدشی ان قرآن مان یہ اخ مصیبت اس اڑین چھ یہ گھن حدیث حدیث یوت آن قرآن ون بوجھو اہل الحدیث کی اگر اہل قرآن ون تک مزہ یہ حدیث اگر اہل الحدیث ون تر مز آؤ قرآن گڑ پتہ آو حدیث کت پہ قرآنس تدیث ون اللہ تعالیٰ فرماؤ سورہ زمر آیت نمبر 3 فرماؤ اللہ نزل احسن الحدیث اللہ تعالیٰ کور رت حدیث نازل کتابا متشابہا مثانی تقشعر منہ جلود الذین یخشون ربہم اخ کتاب کر نازل یم چھ آیات بعض آیتن سیت رلن چھ اور یمو سیت یمو آیاتو سیت اکس انسانس تور چھ پھٹن تمک خوف سیت اللہ تعالیٰ سن خوف سیت چھ یمن تور پھٹن یلی من آیات پڑھن چھ اتس کور اللہ تعالیٰ حدیث کت ناو اس نازل کور قرآن بیش سوری نجم آیت نمبر 69 اندر روب فرماو اف من ھذا الحدیث تعجبون کیا تو یہ حدیث سے تعجب گسن تو یہ حدیث سے تعجب گسن کم حدیث سے اللہ تعالیٰ سن کلام سے وہ تذہبون ولا تبقون بے شو اصل تو نا ودن یہ حدیث بوجھت یعنی اللہ تعالیٰ سن کلام بوجھت وہ انتم سامدون بلکہ تو گندنس سے مہا اوٹ لگ مت وی ون تھی واضح یم سی تھی بار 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 بوزن مگر ذہن چھ روزان تکن کی عام خطبہ تہ یہ حدیث کر بیان فإن خیر الحدیث کتاب اللہ فإن بس بے شک خیر الحدیث بہترین حدیث کیا کتاب اللہ تعالیٰ سن فإن خیر الحدیث کتاب اللہ بہترین حدیث اللہ تعالیٰ سن کتاب اللہ تعالیٰ سن کتاب کیا قرآن گو ات حدیث من واضح الفاظ من اللہ تعالیٰ سن کتاب آمت ون بہترین حدیث یل وی اہل الحدیث ون گو سہ پن نسبت دن ات قرآنس کن بیش دن نسبت ات اصلی حدیث مبارکس کن بیاکھ حدیث گو اس نبی کریم صلی اللہ علیہ وسلم فرمو یہ پن ان کی یہ ربن کورمت نازل رب فرماون وما ینتقو عن الہوا ان ہوا الا وحی یوحا یہ محمد صلی اللہ علیہ وسلم چھن پنے نفس کا کات ونن پنے خواہش کا کات ونن بلکہ کیا چھو ان ہوا الا وحی یوحا یہ سوری شئی من نازل گسن اللہ تعالیٰ سن طرف پچھو یہ بھائی بیان کر اگر میں کہا اہل قرآن وینے گو تات مز ویز آخ چیز قرآن ہیکو نا حدیثس ونت نبی کریم صلی اللہ علیہ وسلم کت ون قرآن قرآن چھ قرآن پنہ جائے امی موجود یل اہل الحدیث لفظ آو استعمال کرنا امیک مطلب گو حدیث یعنی دونونی چیزن پہ عمل کرنا ون بہت صفات ون کیا وقت چھ تان اصل چھ سمجھن مول ون روزو انشاء اللہ پریپیئر کہ لفظ اہل الحدیث اس بوز اس گھ امی مستحق بن مگر یہ گھر یل عمل کر انسان نت زی یوت زی ون سن گھن اہل الحدیثن کی صفات خصوصیات تمو مجھ نمبر اخ یم یل عمل کریں یہ کران قرآن تو حدیث کس دائرس مز ٹھیک دائرس مز دپت گو یل نماز آس پڑھن یم وچھن گوڈ قرآن حدیث مز کم طریقہ نماز یل زکات آس دن یم وچھن کت کٹ دن زکات
یل من حج آس کر یہ وچن قرآن حدیث مس کت حج کر نیرن امہ نبر یہ کریں عمل کت من قرآن و حدیث کس دائرس من بوز یہ گوڈنک نقط اور قرآن و حدیث سک یہ چیز ثابت گھر تر پہ کر عمل دویم صفت قرآن حدیث تو اجماع کیاز اجماع تہ درامت قرآن و حدیث مز اجماع گو یت کہ نبی کریم فرمو صلی اللہ علیہ وسلم میان امت گھس نا زہی تہ غلطس پہ جمع اجماع گو کن زمانس مز گھن تمہ وقت ساری علماء کن کت پہ متفق عالم گھن متفق کن کت پہ دپن یت مسلس یہ حل اختلاف کریں پان و تر ون اجماع یہ آیا کت سمجھ بہ سمجھا یت پہ مرزا قادیان یم سات دعوی نبوت کو چونکہ یقین تو اعتقاد نبی کریم صلی اللہ علیہ وسلم لاسٹ پیغمبر ون نو پیغمبر زین عیسیٰ علیہ السلام یون سی سہ حدیث سی ثابت تمہ ورائے نا باقی تہ نبوت دعوی کریں تم ساری دجال بلکہ حدیث مجھ ترہ دجال وتن ترہوے کریں نبوت دعوی مرزا قادیانس پہ یم سات عالم وچ ام سن کتاب ام سند فکر کیا ام سند دعوی کیا پاکستان اندر گئی تمام علماء متفق ورلڈک علماء آئی اخ کانفرنس آئی کر ات من اتفاق یہ ساروی دبو یہ مرزا قادیان پنس دعوس اندر افزور یہ قذاب اور یہ خارج از اسلام کافر مرتد اس امس فالو کر طریقہ ام سند رٹ امس نبی زان سہ انسان تہ مرد ات کت پہ گو اجماع اگر ون کن زمانس مز کھا انسان وت دپ ہے نہ نہ کافر کی مرتد کی تم سن چل نا ون ات برابر سی دلیل ملان یت قرآنس تو حدیث ملان اجماع تتھے پہ حجت آن یت قرآن تو حدیث مگر یہ اجماع درو کت یہ درو امی قرآن مز تو امی حدیث مز یہ دلائل جمع کر درائے حدیث مبارک فرمو نبی کریم صلی اللہ علیہ وسلم فرمو کیا کہ میری امت کر زہی تہ غلطس پہ اجماع یل اجماع گھس اتفاق گھس کن کت پہ سہ ہو غلط ثت یہ ات مہر پہ تو بہت ون دم گوڈنک صفت کیا ون مے یل عمل کریں سہ کیا کریں قرآن و حدیث کس دائرس مز نہ یہ گیا گو بوزن تو نت گو نندرا یوت کر وچو زیز اب گو گوڈ وچو دلیل کیا طریق کت پہ پتہ کرو سو اختیار بیا گو مے طریقہ ونکس اختیار کورمت پہ ٹھانڈن تک دلیل ات فرق عمل کرت دلیل ٹھانڈ تو گوڈ دلیل ٹھانڈ پت عمل کرنی ات فرق کت فکر دران نہ کیا کر اخ انسان یہ یہ مل بت کھا ام کٹ تو کوکر ممبر کھیت ات مجھ دلیل امس دپان اتن دلیل یہ ٹھانڈن تو انن کڑت بخاری مز درستی ثاون پوچھ یہ دپان مے کڑ دلیل کت سا فکر تر یہ کڑن دلیل پہ بیا گو بہ کر عمل مگر مشن ون دلیل یل مے دلیل مل بہ کر پہ عمل گڑ دلیل وچن پتہ عمل کر یہ صحیح طریقہ بیا گو یہ بہ کران چھس ات ٹھانڈ مون دلیل اور یور دلیل نیرن نہ نیرن چھ مولوی کت تج نہ دلیل کڑ مولوین تگان سرس چیز دلیل کڑ علماء سو یمن ون علماء حق علماء حقن یہ خصوصیت تم یت عمل گوڈنیت وچن تم حدیث پتہ کر امی مطابق عمل علماء سو گوڈنیت عمل کرن پتہ دپان ون کیا بنی یت ون دپن ہے امس یل یور اعتراض گھن یہ لاگان دلیل ٹھانڈنہ یت پہ ٹھانڈن پہ اوڑ بال یت یورک بال ہوت تو وچو کڑا مے دلیل کن یل دپن مے کڑ دلیل تمیک مطلب گو تیل اس نا ون کڑ یل دلیل آسا گوڈنیتھ تیل کر اعتراض گھا نا تیل پتہ یہ ونان گوڈنک اصول طریقہ قرآن و حدیث کس دائرس مز عمل کریں قرآن حدیث آپ بیان کرنے ہے عمل سے یت پہ کرو قرآن ون یہ کرو حدیث ون یہ کرو دپان بس اس پہ کرو اس یہ دپان ناز پرون اس کر اتھ ٹھانڈنس کوشش مے گھو ات گھن کی دویم یو زن یمن اصول چھ سو قرآن حدیث تہ اجماع ات مقابل اگر یمن خبر کمس انسان سنز کت تہ یی یم چھن ماننے خاطر تیار ات مقابل کت سمجھ
یعنی مے یور ون قرآن ثہ کر پہ عمل مے ون حدیث ثہ کر یت پہ عمل مے ون اجماع ثہ کر یت پہ عمل ام برعکس فلان صاحب تو فستان صاحب ہت یوت انسان عظیم انسان امس ووت یت کرو ماننے خطر تیار یہ ٹکرو ات سر قرآن حدیث تو اجماع سر ٹکرے دپان چھٹو اچھے قبول ہاں اگر کات قرآن حدیث اجماع موافق آپ دپان ہاں من ناؤ صدق نا ون کر ایپرشیٹ مگر اگر ات مقابل اس پہ آو یہ مجبور کر نئے یت پہ عمل کر یہ کرنے خطر تیار گھن تمل پتہ ایس تن امس قرآن و حدیثس مقابلس مز ابو بکر صدیق رضی اللہ عنہ سنس کا عمل ہیکے ہو سکتا بعض اوقات ابو بکر صدیق رضی اللہ عنہ نش ووت نا حدیث بعض اوقات عمر فاروق رضی اللہ عنہ نش ووت نا بعض اوقات کا حدیث ام کور ام مخالف طریقس پر عمل اللہ تعالیٰ دی امس تمیک تہ اجر اس دپان یہ کیا کور غلط مگر یل ون چاو یہ حدیث برو کن سوشی دپان یور یہ دپان چھ ابو بکر تو عمر رضی اللہ عنہما کیا شی ونن چھ دپان ور یل ابن عباس رضی اللہ عنہما اس نش شخص آو دمس یت مسلس کے جواب دمس یت کر چھ جواب دمس نہ ابو بکر تو عمر رضی اللہ عنہما دم یت کر دمس مے چھ خطر باسن یت گس نہ سنگ باران گسن چھ کم کت چھ ونن چھ سے ونن قال رسول اللہ صلی اللہ علیہ وسلم چھ سے مور دمن قال فلان قال ابو بکر قال عمر ابن عباس رضی اللہ عنہما صحابی جدی نہ تو سنت امس عظمت ابو بکر تو عمر رضی اللہ عنہما مگر حدیثس مقابلہ و طریقہ تم دوس نہ میں چھ خطر باسن کہ ایک روز نہ رب سنگ باران کرن چل میں بروٹ کی سکم کا چھ کنے چھ حدیث تو چھ کتے بنو میں تم نے فلاں دفعہ اس لیے یل ات مقابل ات چھن پتہ کتھے پتہ ایسن تابعین پتہ ایسن امام پتہ کہ تہ امام ایسن کہ تہ محدث ایسن ام سوس کا چھ قران حدیثس تہ اجماع س مقابل یول ام سوس کا تراو یا کر نشن ماننے کو تو تیار تل کا پر کرو عمل قران حدیث یا اجماع یا کو سگتا تریم صفر یم چھن تقلید کرن یم چھن تقلید کرن مش چھوٹ چھوٹی کرن کوشش یم چھ کرن اتباع تقلید سمجھا بو یت کٹ تو یی اشنا اس عام متعدد اس دمن سہز طریق شو کڈ ہس بو چھس نہ فلاں طریق اس بو چھس نہ فلاں طریق اس تو طریق اچ مگر یہ چھ قران حدیث وڑ دتو اس کا دبر وانچ میں فلاں امامن من مجت کٹ فلاں امامن من مجت کٹ تم صحیح غلطی گس کس مسئلہ چھ امامن ایک نہ غلطی گس تم تہ اس نہ انسان پیغمبر ما اس تم یت کٹ دپو یمن ہیک نہ اگر پیغمبرس اگر معمولی اور یور سہو ہے گھن اللہ تعالیٰ پٹھے آیت کرم نازل سوس نیو گھن سوس نا پہ غلط گھن اللہ تعالیٰ اتنی تصحیح کر مگر یمن کس وہائی اس بات تمہ علاوہ آئی نس پہ وہائی سہ دپ نہ حض ونیا میں یہ بلکہ یہ المیہ یا اسم اخ صاحب ون دپن اڑ حضرت دم اس گوڈنک تشہد اتحیات پڑھن یہ اوڑی پڑھن اتھ فتوا دتمت ات پہ اخ طبقہ فتوا دن کہ اگر ام گس تشہدس گس اتحیات مز درود پوڑ امس سجد صحاو کھسان امس کھسان سجد صحاو دپن دلیل کیا مے دس دلیل کہین یہ غلط فتوا صحیح حدیث مبارک کہ گس تشہدس مز پڑھن درود ابراہیم کان حرج بلکہ سنت ثابت دپن اخ مولوی صاحب حض اس ون کہ سنس امامس آو خوابس مز نبی کریم صلی اللہ علیہ وسلم تم دس یہ طریق کی ام بدل سجد صاحب کران اگر یہ گھن آپ مے دس یہ وہائی ہند اخ دعوا یہ وہائی ہند اخ دعوا شریعت ہکیا بدل پہ خوابوں ست بدلیا شریعت کان دپ پگہ مے وچ خواب یت کڑ وگو اس پہ چکن یقن تو پکی اکن چلے یہ خواب چھ دلیل بنان خواب چھ خواب آ وہائی ہیک نا تبدیل گھن اللہ تعالیٰ سے فرماؤن یا ایھا الذین آمنوا اے ایمان کیو دعوے دارو اطیعوا اللہ و اطیعوا الرسول اطاعت کرو اللہ تعالیٰ سنز اطاعت کرو نبی کریم سنز صلی اللہ علیہ وسلم و اولی الامر منکم بیم تہم زیت ایسن بازی تو بک یم چھ علماء اکرام مراد ہے اس کے دبن بالکل عالمن پت پت پکو پرواہ چھ اس دبن عالمن نش چلو اس دبن عالمن سے چھوڑو عالمن نش چھن چلن فَإِن تَنَازَعْتُمْ فِي شَيْءٍ فَرُدُّوهُ إِلَى اللَّهِ وَالرَّسُولِ یہاں چنو پڑھ
اگر یمن عالمن مز اختلاف گو کن مسلس مز اتنا تھی دپو میون عالم گو وی سات رٹ بہت رٹ ہم سن کت تو چلے نا ات یہ قرآن کس اصولس خلاف یم ائمہ اربا ہی نمو یمن گو مسائل مز اختلاف تم سات دپان وی روز بہت فلان امام سی تو یہ روز فلان امام سی رو فرمان فائن تنازع تم فی شعیب اگر یمن کن مسلس مز اختلاف گو فردو اللہ و رسول تیل گو براہ راست قرآن تو حدیثس کن لوٹن تیل گو وچن اقرب الی الحق کس حقس قریب کس تم سی سب گھن وی تھو شخص پرستی اسلام اجازت دن کی نت اگر ٹھیک یور نیو تو نہ روز وی یمن سی روز ہم سی تفرق بازی گھس یہ گو امتس مز یہ آج نیا گھن کت پہ ہے یہ بنو مسجد الگ چھنا المیہ یم سے فتنہ تلان مگر پن خیال پانچ ہت زری کچھ پانچن ہتن دون ورین یعنی کنوہ شیتھ پنچہس تام خانہ کعبس من ثور جائے نماز آسمز کچ ثور جائے نماز اکن اس حنفی پڑھن بیس شافی پڑھن بیس مالکی پڑھن بیس حملی پڑھن ثور ودو ثور مسلک نماز پڑھن اعلان گھن ولو فلان طبقہ پڑھو تم نماز ٹائم چھنا تھوڑا فرق مطلب تم ولو وی بیاہ پڑھن تم یم ولو بیاہ تم یم شام طوفان وقت شام اکوئی ٹائم شام بلکہ یم چشم دید گواہ تم دپان یم ساتن شام شام نماز گھن ہورک امام کران اللہ اکبر یورک امام یورک مقتدی رکوس وسان امس باسان شاید کور میری یہ اس عالمیہ مگر کاش کہ امتس یا ون کہ یہ تفر بازی کمو کر تک ختم تم ثوروے مسلح ثوروے جائے نماز بند کرت اکس امامس پت کن کم کر کھڑائے امی قرآن حدیث کیو دعوے دار یہ تقلید چھنا یہ تقلید چھ اتھے پٹھ بانٹن امتس پت فرقن مز تم وچھو یہ خانہ کعبہ یہ مرکز اسلام ات پانچن صدین لگاتار روزن ثور مسلک ثور ودو ثور پڑھن نماز یہ کیا المیہ ام برعکس یمو یم اکس پلیٹ فارمس پر کھڑا کرنے کوشش کر تم گئی فرقہ واریت خدا تم سے دپان یم گئی فرقہ پرست گو یہ تقلید یو زن یہ امتس بانٹن حتا کہ اکی مسلک دعوے دار پتہ ہت بجن فرقن مز بانٹن یہ تقلید اگر ات مز اتحاد آسی ہا تیلے آسی ہا کم سے کم ژور مسلک تھو تو اکسی مسلک آسی ہا پانا اتفاق مگر اتھ دپان اندر اکس دعوس دعوہ سارے کن مگر ہمس قافر ون یہ یمس قافر ون گو تقلید ہے نو امت زہی جوڑت یہ ہمیشہ ٹکرن مز بانٹن امتس امیش حدیث مبارک امام وقی بن جراش عالم دین گزرمت دم صدی ہند عالم محدث یمو کتاب لسمس کتاب زہد ات مزم حدیث اخن معاذ بن جبل فرماون رضی اللہ عنہ واما زلۃ العالم روز عالم سنز غلطی عالم سے نا غلطی گسی دپان فإن اهتدى اگر یہ ہدایتس پہ آسی فلا تقلدوه دینکم یتنا امس دینس من تقلید کرے کیا تقلید من انسان ان گسن امس خیال روزن یہ وی صحیح ونان کن یہ غلط ون امس ہک بعض اوقات خطا تہ گھت ویسے تقلید کم سیدو ہے دپت نہ بہ روز وی ات مسلک سیت بہ کر یہ طریقہ اختیار سہ ہک بعض اوقات غلطی پہ عمل کر منع کر فلا تقلدوه امس اتباع کر امس تقلید کر زن بلکہ یم سات سے مسلح آس تھی امس ون دلیل چھا مول صاحب مے حض یہ طریقہ کرن یتس مے حس نماز پڑھ مے ون یت اس طریقہ نماز من گڈ تر سجدس من ات کن گڈ ترو کٹ چھنا مسلح مول صاحب ات دیتو دلیل بہ حس وچھن تہو ات تر دلیل چھ نہ باقی کٹ تر ات کیا دلیل اللہ تعالیٰ چھ پہ عقل دس اے مولوی سمجھائے یہ دی دونوں مسلق برو کن یہ دی دونوں دلیل برو کن یت دلیل مزہ چھ کمزوری یا دلیل چھ مضبوط مضبوطس پہ کرا یہ مسائل آہ تہ مسلہ عالمس پوچھ نا حض مے دلیل اچھ ٹو یت نا مسلہ ون نا یت کیا جواب ات حت کٹ جواب نیر چلو وہ تقلید چھ کر یہ تقلید چھ
امتس بانٹ. مے وون ناو سی تبدیلی گسان یہ پرواہ ناو کم پنس پانس حنفی امیک مطلب چھ یہ مقید ضروری حنفی کیا تقلید کرن اگر امس قرآن حدیث برو کن یہ کرن آمن و صدقنا تھن پنس پانس نسبت دت امام ابو حنیفہ کن رحمہ اللہ غلط چھ کیا یہ کیا غلط انسان اس یہ رت انسان اس دمہ نسبت پرواہ چھ کیا مگر شرط چھ یہ چھ قرآن حدیث یہ چھ دپن تم سات گوسی نی چی بھوت گھن سوار کی نہ بھنا فلان مسلب نہ بھوس نہ آج تم یہ کر میرے آپ وجداد یہ کر یہ گوس نی بھوت سوار گھن یہ بھوت سوار گھن مطلب گو چھ تکلیف کر اور ام چیز کر نقصانات ام چیز کر نقصانات بہ ہاؤ تم ان شاء اللہ برہ کن اگر رب العالمین زندگی دس توفیق دت بہ ہاؤ تم نقصانات کتیہ کتس خرس نش انسان ات چل امہ تکلیف کی وجہ یہ تعصب کم سیدو انسانس پتہ واحان خر چن کامہ نش پتہ روز نت بنو تم مے تاریخ مز نفر یہ تم سو پورمت پنس پانس اس بلکہ حنفی اس مگر سہ رف الدین تم کس خور برکتس نا امید حدیث مبارکس اندر پریت رف الدینس دہ سوال ملان دہ نیکی لکھن یہ دن اگر میں یہ تھوت تل بس مکلوس بہت دراؤس شاید اتنی ضروری روز توتہ حنفی ٹھیک دپ بہ روز حنفی روز حنفی پرواہ چھ مگر یہ حدیث مبارک یہ کیا گھس فضیلت نش بہت نبی کریم صلی اللہ علیہ وسلم فرمو اگر آمین رلو فرشتن تو تہد آمین اگر رلو غفر لہ ما تقدم من ذنب تہد پتم ساری گناہ گھن معاف ٹھیک گھس امہ خیر نش معاف چھ دپان اگر میں آمین کور زور پہ بس بہ روز مکلو شاید میون مسلک مکلو میون طریقہ یہ مسلک بازی سے انسانس واریہ خیر نش محروم کر بلکہ تھو تقلید تقلید لیبل یہ تھو یک طرف اور اس کرو کوشش قرآن حدیث رٹنچ وقت گو واریہ بہ کر اختصار سان اہل الحدیثن ہز اخ بڑ نشانی یہ تھی اللہ تعالیٰ اس متعلق آس یہ پرچن یم چھ دپان اللہ تعالیٰ چھ عرشس پہ کما یلیق بجلالہ اللہ تعالیٰ کت چھ اللہ تعالیٰ چھ عرشس پہ کن کما یلیق بجلالہ یت کٹ تم سن شایان شان چھ تتھے کٹ چھ سو عرشس پہ تہ مگر عرشک محتاج چھن یہ سمجھو کت یعنی یہ چھ نہ یہ کیا کہ اگر عرش نیبر نمو کڑھ نعوذ باللہ اللہ تعالیٰ پیہ بون یہ سان خطر آمت ون کہ اللہ تعالیٰ چھ عرشس پہ تاکہ تہد ذہن گھس اللہ تعالیٰ چھ محتاج نت عرش محتاج چھ اللہ تعالیٰ عرش یت کٹ اللہ تعالیٰ شبہ سہ تی کٹ عرش اور بعض اوقات گھو تھی دپان پریت کن جائے اس یوے کی دہ برہ اس فیس بکس پہ اس سان ایک عزیزن کھولمت سان ایک محترمن کھولمت پوسٹ آ تم عمرہ اللہ تعالیٰ واتن صحیح سلامت گھر سلیمان التعیزری اخ بوڑ عالم دین اس زن خانہ کعبس دروازس نبر کن اتی متصل دن درس تمو اس لوکھ تر مز کہ درس اس چلان درس مکلو مے کور سوال اڑ ون اللہ تعالیٰ پریت کن جائے تمس پت کن یہ نماز سلیمان التعیزری حفیظ اللہ بوڑ بار عالم سہ جواب دن شیخ صالح فوزان حفیظ اللہ تھی اس ام جواب دپنس اس انسان دپ اللہ تعالیٰ پریت کن جائے سو انسان چھ کافر سو انسان چھ خارج از اسلام سہ دپان نماز پڑھو تمس پت کوتہ خطرناک مسلہ سون عقید اللہ تعالیٰ ذاتی طور عرشس پہ البتہ تم سند علم پریت کن جائے تم سند علم پریت کن جائے محیط اور ات پہ اجماع امت تہ اجماع امت یت کت پہ کہ اللہ تعالیٰ ذاتی طور عرشس پہ تم سند علم یعنی تمس پتہ پریت کن جائے تم سند علم یتس تہ کہ یتس کیا ونکس اور تم سند علم سانین دلن علیم بذات صدور سان دل اس کمہ موجوب آئے یتس کمہ موجوب ٹھہرت سانین دلن مز کیا ونکس چلان سہ سوری اللہ تعالیٰ علمس مز تھوان مگر یہ خصوصیت کیا دپان اللہ تعالیٰ ذاتی طور عرشس پہ امہ پہ ایمانچ کت کر یم چھ دپان ایمان چھ صرف زیے یوت ون لا الہ الا اللہ محمد رسول اللہ کیا صلی اللہ علیہ وسلم یم چھ دپان ایمان چھ اقرار باللسان زیے تہ ون و تصدیق بالجنان بیشی دل تہ مان
ییٚلہِ نہٕ ژےٚ معنی فِکرِ تُرِتھ ژےٚ کیاہ مانہِ معاف کٔرزیو. اَڑٮ۪ن چھُ معنی پتہ آسان تِم کیاہ مانن دِل, گوٚو تِم چھِ گۄڈنٮ۪تھٕے پھسان. وۄنۍ تصدیٖق بِل جنا یہِ گٔژھ ژےٚ پتہ آسان بہٕ کیاہ چھُس, ایمان کتھ پٮ۪ٹھ چھُ مےٚ, یہِ گوٚژھ دِل تہِ مانُن. وَل عمل بِل ارکان, بیٚیہِ چھُ یہِ کران عملہِ سۭتۍ تہِ ثٲبِت, یہِ چھُ پنٕنیو تانو سۭتۍ ثٲبِت دِوان کٔرِتھ. أمِس چھُ یہِ ایمان وَنان کہِ نٮ۪ماز پَر, یہِ چھُ گژھان تہٕ پَران نٮ۪ماز, یہِ چھُنہٕ پَتہٕ دعوا تھاوان صرف لا الہ الا اللہ پٮ۪ٹھٕے یوت دارمدار تھاوان. أمۍ سُنٛد دعوا چھُ ایمان چھُ ترٛٮ۪ن حِصن پٮ۪ٹھ. اَسہِ کیاہ اوس آز تام پوٚرمُت, اقرارن باللسان وتصدیٖقن بالقلب. ایمان مطلب گوٚو زے ووٚن لا الہ الا اللہ, بیٚیہِ دوٚپ آ دِل تہِ اللہ تعالیٰ چھُ, بس یہِ گوٚو ایمان. پَتہٕ یہِ نٮ۪ماز پَری یا نہ پَری یہِ چھُ توتہِ مومِن, چھا چلے یہِ. بلکہِ چھُ ایمان, اقرارن باللسان وتصدیٖقن بالجنان والعمل بالارکان, ترٛےٚ چیٖز چھِ لٲزمی اَتھ منٛز. یہِ چھُ دِلہٕ تہِ وَنُن, یہِ چھُ زیٚیہِ تہِ وَنُن, یہِ چھُ عملہِ سۭتۍ تہِ ہٲیِتھ دیُن. نَتہٕ دَپٮ۪س وَلہٕ وُہٕرۍ شریٖف آسٮ۪س نٮ۪مازا پَران, پَتہٕ دَپٮ۪س وَلہٕ بہٕ تہِ چھُس مومِن, تہِ چَلہِ نہٕ ییٚتہِ. یہِ چھُ خصوٗصیت اَمِسَن منٛز. یِتھَے کٲٹھۍ چھِ یِم دَپان یزیٖد بِتا اَتہِ رحمان و ینقص بِتا اَتہِ شیطان, یہِ ایمان چھُ بَڑان تہِ, یہِ ایمان چھُ کَم تہِ گژھان. یہِ چھُ خصوٗصی چیٖز یِمَن. ایمان چھُ یُس أمۍ سُنٛد ایمان چھُ, یہِ چھُ بَڑان اللہ تعالیٰ سٕنٛز فرما بردٲری سۭتۍ, یہِ چھُ کَم گژھان اللہ تعالیٰ سٕنٛدۍ نافرمٲنی سۭتۍ. تیٚلہِ کیٛاہ پَزِ اَسہِ کَرُن, بَڑراوُن پَزیا کِنہٕ کَم پَزِ کَرُن؟ بَڑراوُن پَزِ نہ. اَمہِ خٲطرٕ کیٛاہ چھُ تیٚلہِ کَرُن؟ تِم عملہٕ کَرنہِ یِمو سۭتۍ ایمان دۄہ کھۄتہٕ دۄہ بَڑان چھُ. حیا پَزِ أکِس اِنسانَس تھاوُن, حیا چھُ ایمانُک اَکھ حِصہٕ. یِتھَے کٲٹھۍ چھُ نبی کریٖم صلی اللہ علیہ وسلم فرمود سَتَتھ کھۄتہٕ زیادٕ شاخ, سَتَتھ کھۄتہٕ زیادٕ حِصہٕ چھُ ایمانَس. نٔنی کَتھا, ییٚمِس سَتتھوٕے آسن یا سَتَتھ کھۄتہٕ زیادٕ آسن تٔمِس چھُ کامل ایمان, ییٚمِس سَتَتھ کَم آسن تٔمِس چھُ تیٚلہِ کَمٕے ایمان. اَمے موٗجوٗب چھِ أسۍ وَنان یِم گٔژھۍ اَسہِ پَتہ آسٕنۍ کہِ ایمانُک شاخ کۄس چھُ, ایمانٕچ لٔنٛڈ کیٛاہ کیٛاہ چھُ. ساروی کھۄتہٕ بوٚڑ چھُ کٔلمَے لا الہ الا اللہ, ساروی کھۄتہٕ لۄکُٹ شاخ چھُ عمادتُل عزا, یعنی طٔریٖقہٕ. اگر کانٛہہ زَرٮ۪ن رَسان چیٖز چھُ وَتہِ پٮ۪ٹھ, اَمہِ سۭتۍ چھُ لُکَن تکلیٖف واتان, یہِ چھُ یہِ تکلیٖف دوٗر کَران, یہِ تہِ چھُ ایمانُک اَکھ حِصہٕ. بہٕ دِمو مِثال تۄہہِ اَتٮ۪س, تُہۍ کٔرِو پانَے خیال, تُہۍ چھا ایمان یَکھ ایمانُک حِصہٕ چھا کِنہٕ نہٕ. یَتھ وَتہِ چھِنہ اَسہِ رَب یَپٲرۍ, اگر مےٚ دِلَس منٛز یہِ چھُ تَڑپ وَہ یَتھ گژھِ صاف گژھُن, ییٚتہِ چھُ لُکَن تکلیٖف واتان, زٲنۍزیو مےٚ چھُ ایمانَس منٛز یہِ, پَتہٕ بہٕ ہٮ۪کا کٔرِتھ یا نہ ہٮ۪کا کٔرِتھ سُہ چھُ الگ مَسلہٕ, گوٚو مےٚ چھُ یہِ ایمانٕچ شاخ موٗجوٗد. اگر پَکان چھِ سٲری, بہٕ تہِ چھُس پَکان اوٗرۍ, تیٚلہِ چھِ یِشی کَتھ, مےٚ چھُنہٕ یہِ احساسا گژھان کیٚنٛہہ اَتہِ چھُ رَب چھُ, اَتہِ چھِ کَنہِ, اَتہِ چھُ کُلۍ مُر, اَتہِ چھِ کیٚنٛہہ دولہٕ ییٚمہِ سۭتۍ لُکَن تکلیٖف چھُ واتان, اَتہِ چھُ کیلہٕ تیٚلہِ سڑکہِ پٮ۪ٹھ, مےٚ چھُنہٕ یہِ توفیٖقٕے مِلان بہٕ تُلہٕ ہا یہِ کُن. زانُن گوٚژھ یہِ شاخ چھُ, یہِ حِصہٕ چھُ مےٚ کَم ایمان, یہِ چھُ ایمانُک حِصہٕ. اِسلیے یِمَن چیٖزَن ہُنٛد پَزِ اَسہِ خصوٗصی خیال تھاوُن کہِ کَمہِ سۭتۍ چھُ ایمان بَڑان تہٕ کَم گژھان. یِتھَے کٲٹھۍ چھِ کِتاب و سُنت, قرآن تہٕ حدیٖث, یہِ چھِنہٕ یِم پَنٕنہِ عقلہِ مانان, بٔلکہِ چھِ یِم یُس مانے سلفہِ صالحینو کوٚر سُے مانے چھِ یِم تہِ کَڑان. سلفہِ صالحینو دٔپِتھ گوٚو وُنہِ چھِ قرآنٕچ آیت, یُس اَتھ مانے صحابہ کِرامو آسہِ کوٚرمُت, تابعیٖنو تہٕ تبا تابعیٖنو آسہِ کوٚرمُت, یِم مانن سُے, تَمہِ وَرٲے چھِنہٕ یِم مانان. أزیُک مولوی وۄتھِ دَپہِ ییٚمہِ آیتہِ ہُنٛد مانے چھُ یِتھ کٲٹھۍ, بظٲہِر آسہِ سُہ باسان مانے چھُ یی, یہِ چَلہِ نہٕ. یِم چھِ گۄڈنٮ۪تھ کَران کیٛاہ, یِم چھِ سلفن ہُنٛد فہم کَران لُکَن برونٛہہ کُن پیش. قرآن تہٕ حدیٖثُک مانے چھُ سُے قابلہِ قبوٗل یُس مانے ابوٗ بکری صدیٖقن سَمٕج, یُس مانے عمر فاروقن سَمٕج. أزیُک مولوی دَپٮ۪س نہ حظ مےٚ باسان یَتھ چھُ یِتھ کٲٹھۍ مانے, یہِ چَلہِ نہٕ. اَصٕل بِگاڑ چھُ أتی گژھان. یُس یہِ فِرقہٕ چھُنہ وٕنکیٚنَس وۄتھان, سٲری چھِ وۄتھان اکھ مول لیمُت, أمۍ پوٚر, أمۍ پوٚر قرآن پَنٕنہِ حِساب, یہِ چھُ دَپان یَتھ چھُ ایمانی, یَتھ چھُ ایمانی, ژھٕنُن اُمت تباہ کٔرِتھ, نیوٗ أمۍ پَنُن مَسلہٕ کانٛہہ فِرقہ بَنٲیِتھ. أمِس چھِ أسۍ یورٕ وَنان تہ یَتھ حظ چھِ مانے کٔڑِتھ, أسۍ حظ چھِ 1400 ؤری تاریٖخ, سانیو سلفو چھِ یَتھ سٲرسٕے شرح تھٲمٕژ کٔرِتھ, مانے تھوٚمُت کٔرِتھ. ژٕ کُس نوٚو مانے پانے کَڑان قرآن حدیٖثَس؟ یہِ مانے تِمو کوٚر, تی چھُ قابلہِ قبوٗل, تَمہِ نٮ۪بر نہ چھُنہٕ, یہِ چھُ سون طٔریٖقہٕ. اَمے چھِ وَنان یِمنٕے اِنسانَن سلفی, یہِ سَمجھو سلفی کیٛاہ گوٚو وۄنۍ, یُس قرآن حدیٖثَس تِتھٕے کٲٹھۍ مانہِ یِتھ کٲٹھۍ سانیو سلفی صالحیٖنو مونمُت چھُ, سُے مانے مانن, نوٚو مانے مانن نہٕ
أزیک مولوی وتھی سہ دپہ قرآنس منا تیل کہ فلانی آیت سی ثابت نبی کریم صلی اللہ علیہ وسلم حاجت روا تو مشکل کشا فلانی پیر صاحب امس ہیکو منگت غیر اللہ ہیکو منگت اللہ تعالیٰ ورا ہیکو بدل کنس دعا کرت پیغمبر صلی اللہ علیہ وسلم تم مشکل کشا تم حاجت روا تم عالم الغیب کم دلیل انا قرآن حدیث ہاون مگر اچھا دپان یہ قرآن حدیث کوڑ سان سلف صالحین تمو یہ معنی کوڑ نا بظاہر چھ سہ معنی کڑنا مگر اچھا ماننے خطر تیار سہ دپی ٹھن قرآن حدیث مانا دس قرآن حدیث مانن مگر چون یہ دناسری مانن یوت ات غلط معنی چھ لاگان یہ مان یہ ماننے خطر تیار بازی نا اڑ وان دپان یہ قرآن حدیث مان یہ ات دھوکس مزید یہ اس فرقہ ونکس تم ساری دعوا کران قرآن حدیث یتنا ات دھوکس مز یہ کھانا انسان دپ ہے یہ ون قرآن حدیث فرق سمجھ سہ قرآن حدیث ساری ون مگر قرآن حدیث کت کا سمجھک ات پہ اختلاف ازیک مولوی بہتر کن ازیک مولوی سن معنی بہتر کن اس معنی سمجھ بہت صحابہ کرام مے ون گوڈنچ مثال بہ سمجھا بیس یوتا آگر نش تو دور تیوتا ٹھیک ملاوٹی کھیون تیوتا ٹھیک ملاوٹی چون سکیا چھکنا ہے معنی خطر براہ راست گسن تو یتس یل قرآن یا ایوہ الذین آمنو اے ایمانو ایمانو ایمان کیو دعوے دارو تم کم ایمان کے دعوے دار کم تم سات ایمان وال کم تم سات صحابہ کرام نا تم صحابہ کرام تہذ ساروی کھت بڑ خصوصیت تہد استاد اس معلم اعظم محمد رسول اللہ صلی اللہ علیہ وسلم یل تم کت سمجھان تم تمسی پریت سمجھان سہ تم ساروی کھت بڑ فضیلت کہ تم کیا شاگرد تم جناب نبی رحمت سند سٹوڈنٹ جناب نبی رحمت سند صلی اللہ علیہ وسلم اس لیے یہ ساروی کھت زیادہ اتھینٹک تہد معنی سمجھ آج پڑی کا آیت پہ دبی اللہ تعالیٰ پریت کن جائے دس ابو بکر صدیق رضی اللہ عنہ یہ آیت پڑمت مگر تم دب اللہ تعالیٰ مستوی علی عرش سہ عرشس پہ مستوی اس مانو نا چون معنی یہ فرق اصلی باقی طبقن تو منہج سلفس تم تن تم اس معنی کڑن تم وچو تم سلفن ہند سپورٹ تک معنی تم معنی کڑن مگر تم پن معنی کڑن پنہ عقلی معنی ون یل زن احمد الحدیث سے معنی ونی یہ دپی ابو بکر رضی اللہ عنہ کور ات کٹ یہ دپی صحابہ کرام پتہ تابعینو حسن بصری ون ات کٹ یہ دپی ابن سیرین ون ات کٹ یہ دپی امام اوزائی ون ات کٹ یہ دپی امام ابو حنیفہ رحم اللہ ون ات کٹ یہ دپی امام شافی رحم اللہ ون ات کٹ یہ ون سلفن ہز کت یہ ون پن کت یہ سمجھو یہ پرکھزو کسن چھ بعض اوقات ہے نا یہ قرآن حدیث ون پتہ ازو وچن قرآن حدیثس ڈھک یم دن کم ڈھک چھ دن یہ سمجھا کم عقل سمجھا یم دن ثے اخ مثال یم دن ثے بیاکھ مثال ثے گھک زبردست محسوس امہ سی گھک زبردست خوش امس کم تگان مثال سمجھا مگر مثالو دین مون بعض اوقات کرنے سے جذبات ہند شکار بعض اوقات ابھارنے سے جذبات مگر اس اصول تقدیم النقل علی العقل اس تھوان عقل یکنت اس نے ام برو تو مثال ویو کہ اگر عقل آیا حجت تیل کتھس مسا کر تل کورس کن پیٹ کورس لس چھ اڑان تل تل پتس کرہ نا مسا تھی مگر نقل نقل آنے قرآن حدیث کیا ون پیٹ کورس مسا کر گنجائش چھ عقل دن نہ تل کرو مسا تقدیم النقل علی العقل اس کران قرآن حدیث برو کن عقل گئی تھو یت پت کن عقل گئی تھو یت پت پت تاب عقلی گئی دین شریعت پوزار یہ چلان یہ چیز نہ مش جذبات تو باقی جذبات کم سی انسانس علمی مدانس من جذبات ہز قدر یہ سمجھو کر علمی کت آس تب جذبات چلان یہ ہے قرآن حدیث تتس جذبات چلان کھان تہ مسلہ دپان تل حض اس وچو قرآن حدیث مز نیرے امیک حل چھا ممکن کہ انسانیت مز آس تیت کھان مسلہ یت نا قرآن حدیث مز حل آس ناممکن سون شریعت مکمل شریعت یہ امیک خصوصی امتیاز ٹھے اس تہ مسلہ آس زندگی مز امیک حل موجود قرآن حدیث ضرورت ٹھیک گھوک سمجھن یہ مسلہ ث اگر ظلمس منسوخ زیادتی منسوخ چون جذبات کیا ون چون شریعت کیا ون سون منحج تقدیم النقل نقل کرہن مقدم
قرآن و حدیث کرو مقدم کت پہ یہ جذبات عقلی پہ جذبات سے نوجوان دپان امس دمس پوچھ کم تام بس یہ مان پہ ہورچ چورچ کت کی اتس سون بنیادی اصول ٹھنا ظلم ٹھنا زیادتی تر قرآن پس قرآن کیا ون اتھ حل ہے قرآن کو تھو آج المیہ اک لٹ ون میرے اک نفر بلکہ یہ بستی مس اہل حدیث پنس پانس ون محض آج کت خبر تمس الگ فن ثنا نیرت کیا گو سا مگر بس دپان یہ سون اس گا الگ فن مت مسل چلان آج چلے یہ چل قیام تک صبحس تام برابر یہ طریقہ نبی کریم صلی اللہ علیہ وسلم تہندی زندگی من تہ ظلم تمہن تہ زیادتی تمو کیا یہ تمو کور تی کرو لقد کان لکم فی رسول اللہ اسوۃ حسنہ بیت الخلاص من اچو کور کو چان گڑ کور کور چان یہ کیا نبی کریم صلی اللہ علیہ وسلم نیرک گڑ دشن کڑ کیز یہ ہچنو نبی کریم صلی اللہ علیہ وسلم کت فکر کر کھون چون چی کمیت کھو دشن ات لقد کان لکم فی رسول اللہ اسوۃ حسنہ پلو پوشاک لاگو بسم اللہ کرت لاگو دشن طرف لاگو کیز بوٹ چپن کیا لاگت سہ دشن طرف لاگ کیز لقد کان لکم فی رسول اللہ اسوۃ حسنہ چانس پریت کن طریقس من نبی کریم صلی اللہ علیہ وسلم آئیڈل تو نمونہ یہ زن برابر یت کٹ نظر تل ات کٹ ام پورمت امے طریق کر کیا یہ ظلم تو زیادتی دور کرنے وز اسوۃ حسنہ اہن یہ اس مسلہ ونکس اچھا ونکس سٹرگل کر اچھا پنہ انصاف خطر کام کریں ام سات کس ٹھانڈو ام سات دپو مین جذبات ونان یت کٹ کن ام سات ونو لقد کان لکم فی رسول اللہ اسوۃ حسنہ یہ واضح کر یہ خصوصی چیز آخری پوائنٹ ون بہت سہ گو اہل الحدیث صحابہ کرام تابعین تبع تابعین ائمہ محدثین تو علماء حق سے محبت کر سی محبت کر ہند عزت تو احترام کر اس انسان صحابہ کرام تانو تشنی کر تہند عب ون سہ ہیک نہ اہل حدیث ثت اس صحیح العقیدہ تابعین تبع تابعین ائمہ محدثین لکھ ژار یا بر بل ون سہ ہیک نہ اہل حدیث ثت سون طریقہ کار اچھ تان تو یہ مان یہ قرآن حدیث موافق آہد تہ مان اس قرآن حدیث من دلیل کہان نہ اجماع من نیر دلیل تر صورت مجھ سے گڈ وچن صحابہ کرامو مز مس ات متعلق ووت ممکن ووت رٹان سوئی اچھا تمو تین ات پہ کہین ووت تل تابعین مز وچو تل امامو مز وچو اد امام ابو حنیفہ رحمہ اللہ تات ون اس کیا ہینگ یہ مان مگر کر یس قرآن حدیث من دلیل نیر تم سات اگر امام ابو حنیفہ رحمہ اللہ سن کت یمد اور یہ باسان یہ قرآن حدیث نزدیک قریب تر تمہ سات پنی قاقل یور کر دپان اے فتوا موجود اس کرو ات پہ عمل تمہ سات ما بنے اس پہ ہنفی یل تر پہ عمل کرت ہنفی بنے اگر قرآن حدیث پہ کھانا عمل کر سک بن پہ اہل حدیث تمہیں کن سی سہ دپان بہ نسا روزن اہل حدیث سہ روز قرآن حدیث پہ پتہ ما اہل حدیث مت روز تہ پرواہ چھ مت ون تو پنس پانس اہل حدیث مگر قرآن حدیث طریقہ کار کر اختیار اللہ تعالیٰ کرو دعا یتس حق بوز تر پہ عمل کر توفیق رب العالمین استفان و اتحاد و اتفاق رب العالمین قرآن و حدیث ادب تو احترام کرن توفیق رب العالمین سین تمام سہو خدا کرما حاضرین مزیم سسنی حاجت سکر سروا رب العالمین بار بار یہ مجالس قائم کرن توفیق یم کس رحمت است خور و برکت اس کر جائے امیدوار یہ مجلس بنائی زن سانہ خاطر دنیا و آخرت اندر باعث نجات رب العالمین سانین والدین کر مغفرت رب العالمین من زند تمن تہ کر مغفرت یمن گزرے تمن کر کروٹ کروٹ جنت نصیب رب العالمین بے اولادن کر اولاد صالح عطا رب العالمین یمن دت مت تم بناو صالح تو پرہیزگار رب یمن دت نیت تم بناو آخرت اندر تہند خاطر باعث نجات رب العالمین دعا شکر نڑ مزور کر پن یاری کاروبار پیشن کر پن یاری حلال کاروبارس کر برکت رب العالمین اس تھز پنہ ڈیر کر سیر رب العالمین پنہ دربار تھز محتاج رب العالمین پنہ دربار تھز محتاج رب العالمین دعا شکر
یت بستی اندر یم تہ بیمار تمن کر شفا رب العلاج بیمارن کر شفا رب العلاج بیمارن کر شفا یت مجلس اندر یم سیوس نیک حاجت رب سو کر روا رب العالمین دعا شی کرن یم حالان یت گزرے یا از تامت یم تہ مسلمان گزرے مت یت بستی اندر رب العالمین کروٹ کروٹ کرک جنت نصیب رب العالمین اگر کنہ قسمچ تنگی شخص تنگی کرک دور رب العالمین دعا شی کرن یل اس نیرو یم عالم رب العالمین سوئن آخرت مراحل تکر زی آسان رب العالمین قبر ہز تنگی نش دی نجات آخرت کی سختی نش دی نجات رب العالمین اس کر جنت الفردوس عطا سانن والدین انسان احباب و اقارب انسان ربنا تقبل منا انک انت السمیع العلیم وتب علینا انک انت التواب الرحیم اقول قولی هذا استغفر اللہ لی ولکم السلام علیکم